مطلب، اَکہِ سایڈٕ چھُ یہِ اوسمُت دوٚدمُت، اچھا۔ بیٚیہِ سایڈٕ چھُ اوسمُت یہِ صاف حظ، مطلب، اَصٕل۔ بِلکُل۔ تہٕ بہرحال، تِم چھِ آمٕتۍ یَپٲرۍ، تِمَن چھُ اوسمُت دورٕ، تِم چھِ ٲسمٕتۍ یہِ نگرٲنی کران۔ تہٕ تِمو چھُ یَتھ چھِ أسۍ اَمے موٗجوٗب زٔمیٖنسٕے وۄنۍ پٕلاٹسٕے بنوومُت برٛنٹل۔ اچھا۔ یَتھ چھِ وَنان برٛنٹل۔ تہٕ تِمو چھُ پَتہٕ یہِ ییٚتٮ۪تھ کوٚرمُت حظ، مطلب، یہِ روومُت کٲشِر پٲٹھۍ۔ تہٕ یُس زَن پَتہٕ وٕچھان چھِ، اَسہِ ییٚلہِ أسۍ تہِ پَتہٕ لٔگۍ، أسۍ تہِ وٕچھان بُزرگ۔ تہٕ بہرحال ییٚلہِ أسۍ تہِ ٲسۍ پَتہٕ واریاہ بَڑے بوزان ٲسۍ، یوٚتامَتھ حظ اَتھ چھُ وٕنکٮ۪ن تہِ سُہ نِشان موٗجوٗد۔ یوٚتامَتھ یہِ، مطلب، یوٗت بوٚڑ گوٚو، ویٚٹھیو، مطلب، پھبیو نا زیادٕ، تہٕ جوٲنی منٛز تہِ، بُجرَس منٛز تہِ، یہِ آو پَتہٕ بُزرگ تہِ بَنیو یہِ، تہٕ اوٚتام ہسا اوس اَتھ برابر یہِ سُہ دٔدوُن سُہ نِشان، اچھا۔ نوٚنُے۔ تہٕ وٕنکٮ۪ن تہِ آسہِ اَتھ موٗجوٗد، تُہۍ تہِ ہیٚکِو وٕنکٮ۪ن وٕچھِتھ، سٔرٕچ کٔرِتھ۔ تہٕ بہرحال، وۄنۍ گٔے اَتھ، چھُ اَتھ واریاہ کال گوٚمُت، چھُنہٕ، بِلکُل۔ پَتہ۔